5000 ریپ، مےٚ چھِ فُٹ بال 5000 ریپ، بہٕ اوسُس وَنان مےٚ چھے 5000 ریپ گوٚبُر میون غریٖب کیٛاہ کَرو غریٖبی مےٚ چھَنہٕ وٕچھمٕژ گَرِ گۄڈٕ وَن تہٕ ژےٚ کیٛاہ چھُے یِمَن پونٛسَن کَرُن گُلا کوٗتاہ کوٗتاہ گِنٛدو دَہ دَہ پونٛسہٕ گِنٛدو پَکھ ترٛاو ترٛاو سا ژٕ وَسان گۄڈٕ چَلا سا چَلا نان چھِ خرٕچ گُلایا گُلا مول ژھانڈان سُہ اوسُے وَنان مےٚ چھِ تہِ دانہِ زٔمیٖنَس پٮ۪ٹھ ہے سُہ نہ سۄ چھِ مےٚ لایان پَتہٕ سُہ چھِ وَنان سُہ چھُکھ سُہ دَربہٕ دَر کوٚرمُت ہے سُہ نہ چھِ پَتہٕ مانٲنی ہے کیٛاہ چھُکھ ژٕ کَران یَتھ سُہ چھُ دَربہٕ دَر گوٚمُت خۄداے مےٚ سودے وۄنۍ ہے مےٚ یہِ نیٚچوٗ مےٚ چھُ زار گِنٛدُن یہِ تھاوَن بہٕ گَرِ بنٛد مگر کیٛاہ کَرٕ أمۍ نِیَم پونٛسہٕ یِم 5 رۄپیہِ آسَن چَنٛدَس یِم سٲری نِیَن پٮ۪ٹھ دوٚپُن مےٚ مےٚ چھُ کھیوٚن تَمہِ آیہِ ووٚنُن زَن اوس کیٛاہ فرشتہٕ وَنان زَن اوس ؤلِکھ پھاکَے زَن نہٕ کھیوٚمتٕے اوسُم کیٚنٛہہ میٛانہِ خۄداے کھٮ۪ن چھِم گوٚبرا محبت محبت سوٚد وۄنۍ دِہا مےٚ ژےٚ کیٛازِ گِنٛدُن زار کیٛازِ گِنٛدُن زار ژٕ وَن مےٚ ژےٚ کیٛازِ گِنٛدُن زار أمِس دارا تِم سلام کاکدِس کیٛازِ تٔمِس سلام کاکدِس نیٚچوِس دار ہٮ۪کَن ژٕ پونٛسہٕ پھیران چھُ تِمَن 5000 رۄپیہِ چھِ مےٚ مٔزوٗرۍ ٲسٕم کٔرمٕژ تِمَن 5000 رۄپیہِ وٕچھِو مےٚ ؤنۍ زِ ہا بہٕ دِمہٕ ہا پانَے ژےٚ کیٛاہ گوٚو تِمَن دِنہٕ کیٚنٛہہ چھُنہٕ گوٚو بَتہٕ وَتہٕ کھیٚیہِ زار ٲسِم گِنٛدان اَمہِ تَل چھِم نیران مےٚ چھِ اَکہِ دۄہ بابَن سۄ تہِ تۄہہِ کٔرمٕژ گَرِ بہٕ تہِ اوسُس زار گِنٛدان مےٚ ہوٗ مگر نیران چھِنہٕ أمۍ زار تِم ژےٚ درٛایہِ کیٚنٛہہ أمۍ زار تِم کیٚنٛہہ کٔرۍزِ نہٕ أسۍ غلطی اَسا پَکھ أسۍ نیرو پَکھ پَکھ